السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، اَکھ ویٖڈیو کِلِپ گٔے سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، یُس بہٕ تۄہہِ برٛونٛہہ کَنہِ شو تہِ کَرٕ، یُس زَن آسہِ ڈِسٹرکٹ کُپوارِ پٮ۪ٹھ۔ یعنی دوستو، تَتہِ اوس أکِس جایہِ خانٛدر، تہٕ خانٛدرٕکۍ دۄہ کیٛاہ گوٚو یار، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویٖڈیو کِلِپ تہِ شو۔ اَمہِ برٛونٛٹھ چھُو تۄہہِ یِہے گُزٲرِش، آز کٔرۍزیو چینل سبسکرایب، کیٛازِکہِ یَتھ پٮ۪ٹھ چھِ ہر کانٛہہ اَپڈیٹ یِوان۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ۔ آستہ آستہ خورشیدہ۔ کھڑا کوٚت چھَن والان؟ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ۔ یہِ ویٖڈیو کِلِپ آسہِ سٲنِس ڈِسٹرکٹ، یعنی ڈِسٹرکٹ کُپوارِ پٮ۪ٹھ۔ ییٚتہِ اوس أکِس جایہِ خانٛدر، یعنی بُڈٕ نمبل ایریا چھِ تَتھ وَنان، تَتہِ اوس خانٛدر۔ تہٕ یِمَن بِچارٮ۪ن کیٛاہ اوس پَتہ خانٛدرٕکۍ دۄہ کیٛاہ چھِ گژھن وول، تہٕ خانٛدرٕکۍ دۄہ پیوٚو شیٖن یار۔ گاڑِ کَپٲرۍ پَکان، تہٕ یہِ کھولُکھ پَتہٕ گُرِس بِچور یار، شِنہٕ مہراز بنووُکھ یہِ۔ یعنی یورٕ چھِ گُرِس پٮ۪ٹھ یہِ پَکان، تہٕ یورٕ چھِ پٮ۪ٹھ شیٖن تہِ پٮ۪وان۔ گاڑِ ہیٚکہِ نہٕ یِم تَوَے أنِتھ کِہیٖنۍ، کیٛازِکہِ اَپٲرۍ ٲس وَتھ بنٛد۔ یعنی دوستو، اَسہِ چھِ عام آیَس منٛز خانٛدر کَران، تہٕ أمۍ سُنٛد خانٛدر روٗز اَکھ مِثال۔ یعنی یہِ وَنہِ پَگاہ 10-15 وٕہٕرۍ پنٛنٮ۪ن شُرٮ۪ن کہِ میٛانہِ خانٛدرٕکۍ دۄہ پیوٚو شیٖن۔ باقٕے دوستو، اَتھ مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو کومنٹ سیکشنَس منٛز ضروٗر۔ وۄنۍ دِیِو مےٚ اِجازت، خدا حافظ۔